ہے، گگنا لگیا کیٛاہ؟ ژٕ چھُکھ پریشٲنی حال، یَوٕ پٮ۪ٹھ ووت مےٚ ژٕ پریشان وٕچھان، خٲرٕے چھا؟ ہتو آسہِ نا پریشان، تیٚلہِ کیٛاہ کَرٕ؟ ژٕ وٕچھ، بہٕ چھُس گرِکٮ۪ن ژھُنمُت کٔڑِتھ۔ یار آو نیٚبرٕ پٮ۪ٹھ، أمِس کیٛاہ کھیٛاناو، کیٛاہ چیٛاناو؟ یہِ چھُ ہُتھ ماڈلِنٛگ کران بمبے منٛز۔ عینک تھاو سیوٚد، کِہیٖنۍ کَتھ کران۔ یہِ چھُ، ژٕ وٕچھ، ییٚمۍ سُنٛد گیٹ اپ، یہِ چھِ ماڈلِنٛگ کران ہُتھ حظ۔ تہٕ ژٕ وَن تہٕ وٕنۍ کیٛاہ مےٚ أمِس کھیٛاناو چیٛاناو، مےٚ گرِکٮ۪ن ژھُنمُت کٔڑِتھ ہورٕ۔ ژٕ وٕچھ أمِس پَلو، أمۍ سُنٛد چھُ 10,000 ہُنٛد جیکٹٕے۔ مےٚ باسان جیکٹٕے نِمَس لاسٹَس۔ تُل، سُہ چھُ دیٖگر سوال، یہِ چھُ مےٚ یار۔ ژٕ وَن تہٕ بہٕ کَرٕ کیٛاہ وۄنۍ منٛز؟ ژٕ وٕچھ، أسۍ چھِ سٲری کَماوان پونٛسہٕ۔ آز چھِ لُکھ کَماوان یِتھَے کٔنۍ پونٛسہٕ۔ أڑۍ چھِ مَتلٲزی منٛز ژھٕنان لنٛگ تہٕ کَماوان پونٛسہٕ۔ مےٚ باسان بہٕ تہِ کَرٕ یِہوٚے کینٛہہ، نَتہٕ کَرٕ بہٕ خودکُشی۔ ہتا نا لگیا، خودکُشی کَرنٕچ نہ چھَنہٕ ضروٗرتٕے، ژےٚ چھی اَسی یارو۔ ہَتو اَہَن۔ چونُے قسم، یہِ چھِی نہٕ پریشٲنی۔ مےٚ باسان تیٚلہِ چانایَکھ کھٮ۪نایَکھ ژٕے اَسہِ وٕنۍ کہِ پٮ۪ٹھ، یہِ یارا چھُکھ تہٕ۔ مےٚ باسان ژٕ ژھٕن متلٲزی منٛزٕے لنٛگ، نَتہٕ کر خۄدکٔشی۔ اتا، اتا، ژٕ کوٚت درٛاوُکھ؟ ژٕ میون یار چھُکھ۔ ہے، مُبارک، مُبارک، گگن صٲب۔ مُبارک، مگر کٔمِچ؟ ژٕ وَن تہٕ مےٚ، ژےٚ گٲڑۍ أنمٕژ؟ اَدٕ اوٚنُم نا، گٲڑۍ اوٚن پٔتمہِ دۄہ پٮ۪ٹھ۔ پٔتمہِ وِزِ أنۍ تھے تیٚلہِ؟ اَوا، اَوا۔ تیٚلہِ چھِ مُبارک، مگر ژےٚ نَے ٲسٕے تَگان شاید چلاونٕے۔ نہ، مےٚ اوس تَگان، مےٚ اوس نا مگر ژےٚ ووٚنمُتٕے۔ ہے، کیٛازِ وَنو کٲنٛسہِ؟ میون موج چھُ وَنان، یہِ چھِ نظر گژھان کٲنٛسہِ وَنو اگر۔ اوہ ہو ہو، تیٚلہِ چھِ مُبارک، مُبارک۔ مگر ژھانٛڈان کیٛاہ ژٕ وۄنۍ؟ بہٕ چھُس ژھانٛڈان یہِ سُچ، یہِ سٹارٹ کَپٲرۍ چھُ گژھان؟ تہٕ رِیَکشَن ما دی، پَتہ چھِ مےٚ پَے پوٗرٕ گٲڑۍ کِتھ کٔنۍ چھِ چلاوان، مگر سٹارٹ چھُ تھوڑا مُشکِل۔ کمپنی والو چھُ ووٚنمُت، یہِ چھِ سٹارٹ کران سخ، تَوَے۔ نیر ژٕ، ژےٚ تَری نہٕ سمجھ، نیر۔ آو یَتھ مَزٕ تُلنہِ۔